اللہ تعالیٰ فرماوان، "وجاء ربك"، یا رسول اللہ صلی اللہ علیہ وسلم، تشریف أنۍ تُہُنٛد پروردگار، سارنٕے ہُنٛد نہٕ کینٛہہ، تیٚلہِ وَنہِ "وجاء ربكم"، وجاء، ساروٕے لوٗکو تُہُنٛد رۄب نہٕ، صرف تُہُنٛد رۄب حض یا رسول اللہ۔ "وجاء ربك والملك صفا صفا"، ملٲیِک حض آسان صفن منٛز، کتھ منٛز؟ "وجيء يومئذ بجهنم"، جہنم تہِ انون، کیٛاہ انون؟ کِتھ کٲٹھۍ انٮ۪س؟ یِتھ کٲٹھۍ پروردگارس خۄش چھُ۔ فرموو، 70,000 ہانکلہٕ لاگوس۔ کٔژ؟ أکِس أکِس ہانکلہِ لَمن 70,000 ملٲیِک۔ کم؟ بیٹے، ہاتھ نیچے رکھو، ہاتھ نیچے رکھو ایسے۔ سوال، یِم ہانکلہٕ کۭژاہ بجہِ آسن؟ فرمووُکھ، دُنیاہَس منٛز یوٗتاہ شِشتٕر از تام درٛاو، قیامتس تام نیرِ۔ کیٛاہ؟ یہِ سورُے سۄمبراوو، اکھ پوو تہِ ہیٚکِس نہٕ بٔنِتھ۔ انداز لگٲیِو، سۄ ہانکل کۭژاہ بٔڑ آسہِ۔ اور ملٲیِک چھِنہٕ اِنسانن ہی کینٛہہ۔ نہ، نہ، نہ۔ قرآن پاکس منٛز چھُ أکِس آیے کریم کِس تفسیٖرس منٛز، آیے کریم کیٛاہ چھُ؟ "يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا"۔ اے ایمان والیو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن عیال دوزخہٕ کہِ نارٕ نِش۔ ایمان والٮ۪ن فرماوان اللہ تعالیٰ، یعنی توبہٕ کٔرِو، واپس یِیِو، نافرمٲنی مہٕ کٔرِو کِہیٖنۍ، بچٲیِو پنُن پان۔ اور بچاو چھُ شریعتس منٛز، بچاو چھُس ایمانس تہٕ عملہِ منٛز۔ "وقودها الناس والحجارة"، فرمووُکھ، تتہِ آسہِ نار، مگر سُہ آسہِ نہٕ زِنۍ نار کینٛہہ۔ تہٕ زِنہِ بدل کُس زالون؟ انسان، بیٚیہِ زالوکھ کنہِ۔ انسانن زالن خدایا نجات، اور تِم مرن نہٕ۔ اتی آسہِ نیران تِہنٛزِ باڈی منٛز نار، نار آسہِ نیران۔ خدایا نجات، تِہنٛدِ جسمہٕ منٛزٕے نار نیرِ۔ اور فرمووُکھ، بیٚیہِ آسن گندگٕکۍ پہاڑ۔ کیٛاہ؟ ییٚتہِ چھِ گندگ ڈبہِ انان أسۍ بازرٕ، تتھ چھِ آسان کلس پٮ۪ٹھ سُہ گندگ پیوٗنٛت، نٔے کران، زالان گندگ تُج۔ ییٚتہِ وۄنۍ پہاڑی آسن، چٹان آسن، کمچہِ؟ کنہِ آسن گندگٕچہِ۔ تتھ منٛز ییٚلہِ کانٛہہ ترٛاوان، تٔمِس کیٛاہ گُزرِ؟ یہِ چھُ سورُے حق تہٕ پوٚز، اتھ چھا کینٛہہ شکا؟ "وقودها الناس والحجارة عليها ملائكة غلاظ شداد"۔ تتہِ یِم ملٲیِک تھووُکھ ڈیوٹی، تِم آسن غلاظ شداد۔ غلاظُک معنی گوٚو بے رحم۔ کیٛاہ؟ نہ چھُنہ رحم یِوان انسانس، دپان، ہے ترٛاوُن یَلَے، ہے وَنہ، ہا ہتا را انصاف۔ غلاظ شدادُک معنی گوٚو طاقتور۔ کیٛاہ؟ ییٚلہِ آیت نٲزِل گٔے "عليها 19"، کہِ جہنمس منٛز چھِ 19 ملٲیِک۔ کیٛاہ؟ أکۍ کٲفرن ووٚن، سُہ اوس پہلوان، دوٚپنکھ، ہے، 17 ترٛٲیُکھ میانہِ پایہِ، 17 ترٛٲیُکھ۔ تِم نِمٹاوکھ، پتہٕ روٗدۍ زٕ، مذاق کوٚرُن۔ تِم نِمٹٲوۍتوکھ تُہۍ، مۄکلیو قٕصہٕ۔ اچھا، 17 ترٛاوکھ چانہِ پایہِ۔ ملائکن غلاظ شداد، کۭتیاہ طاقتور، تفسیٖرس منٛز چھُ لیکھِتھ۔ اللہ تعالیٰ فرمایکھ کہِ اے ملٲیکو، جہنمی ترٛٲیُکھ دوزخس، جہنمی نِیُکھ جہنمس منٛز۔ ملٲیِک تُلۍ اتھٕ، 70,000 تُلۍ اتھس منٛز۔ کٔژن؟ ملٲیِک چھِ تیٖتۍ بٔڑۍ، 70,000۔ ملائک غلاظ شداد۔ "لا يعصون الله ما أمرهم"۔ تِم چھِنہٕ نافرمٲنی کران پروردگارس کینٛہہ، یُس حُکم دِیَکھ تہٕ سُہ۔ اس لیے یِم انن ملٲیِک جہنمس کتھ منٛز؟ محشرس منٛز۔ "وأزلفت الجنة للمتقين"، جنتس انن نزدیٖک۔ محشر کِس مٲدانس کیٛاہ آسہِ؟ فٲصلہٕ گژھِ نا أتی۔ فرمووُکھ، "وجاء ربك والملك صفا صفا وجيء يومئذ بجهنم يومئذ يتذكر الإنسان وأنى له الذكرى"۔ ہاے ہاے ہاے۔ اللہ تعالیٰ فرماوان، امہِ دۄہ پیٚیہِ ہے پایس انسان، کیٛاہ؟ نصیحت کرے حٲصِل۔ "وأنى له الذكرى"، وۄنۍ کیٛاہ فٲیدٕ چھُس؟ وۄنۍ کیٛاہ؟ "يقول يا ليتني قدمت لحياتي"۔ ہاں، ڈٮ۪کس دی ژنٛڈا۔ "يا ليتني قدمت لحياتي"۔ افسوس، مےٚ آسہِ ہے ییٚمہِ زندگی ہٕنٛدِ خٲطرٕ، یۄس مرنہٕ پتہٕ شروٗع گٔے، مےٚ آسہِ ہے کینٛژھا کوٚرمُت، مےٚ آسہِ ہے کینٛژھا۔ ہا ہا، بہٕ روٗدُس دُکانس پٮ۪ٹھٕے یوت، بہٕ روٗدُس کھہس سۭتی یوت، بہٕ روٗدُس تیرٮ۪ن سۭتۍ، گُپنن سۭتۍ، ژھاولٮ۪ن سۭتۍ، کارٕبارس سۭتۍ، دُنیہٕچہِ پڑھایہِ سۭتۍ، اور گِنٛدنس سۭتۍ، درٛکنس سۭتۍ، اور روٗدُس مست أتھۍ سۭتۍ۔ آخرتٕچ کٔرٕم نہٕ فِکِر کِہیٖنۍ، قبرِ ہٕنٛز کٔرٕم نہٕ فِکِر کِہیٖنۍ۔ اگر ایمان اوسُس، تتھ کٔر نہٕ قدر کِہیٖنۍ، تتھ کٔر نہٕ۔ ہاے ہاے، کۭژاہ بٔڑ دولت۔